اسلام علیکم دوستو تو شیشن کشمیر یوٹیوب انفارمر یتھ پتہ بہٕ یوٹیوب کشمیر کمیونٹی ہنٛز پرٛٮ۪تھ کانٛہہ نِوٕز چھُس ونان أزکِس یتھ ویٖڈیوس منٛز کرو أسۍ کافی سارے نِوزن متعلق کتھ اس لیے وٕچھ زیو ویٖڈیو اینڈس ٹایم امہِ ورٲے اگر چینل چھِ سبسکرایب کٔرمٕژ چینل کٔرِو سبسکرایب ویٖڈیو کٔرِو لایک تہٕ چلو کرو تیٚلہِ ویٖڈیو سٹاٹ کرنہٕ برونٛٹھ چھُ بِگ شاوُٹ آوُٹ ٹُو پیور گامُک یِمو سٲنۍ میمبرشِپ چھِ جویِن کٔرمٕژ تُہۍ ویلکم ٹُو فیملی امہِ ورٲے چھِ یِم پنٕنہِ چینلہِ پٮ۪ٹھ کران کامیڈی سکیچس واینٕز تہٕ شاٹ کامیڈی ویٖڈیوز اپلوڈ تہٕ یار یِہنٛز چینل کٔرزیو ضروٗری چیک آوُٹ لِنک دِمہٕ ڈِسکرٛپشنس منٛز امہِ ورٲے کٔرزیو سبسکرایب مےٚ چھِ اُمید تۄہہِ یی یِہٕنٛز چینل پسنٛد تہٕ چلو وۄنۍ کرو أسۍ ویٖڈیو سٹاٹ یَتھ ویٖڈیوَس منٛز کرو أسۍ ساروی گۄڈنٮ۪تھ کَتھ بُکسَس مُتعلِق تہٕ یار بُکسَن کوٚر ریٖسٮ۪نٛٹلی پَنٕنِس اِنسٹاگرٛامَس پٮ۪ٹھ ویٖڈیو اَکھ اَپلوڈ یَتھ منٛز تِمو کَتھ کٔر پنٛنہِ نَیہِ ویٖڈیوچ یُس پگاہ چھُ یِنہٕ وول تہٕ سُہ آسہِ رمضان سُپیشَل یِمو دوٚپ یہِ آسہِ واریاہ اَصٕل ویٖڈیو تِکیٛازِ یِمَن ووت اَتھ پٮ۪ٹھ واریاہ کٲم کَران اَمہِ وَرٲے دیُت تِمو پنٛنہِ ہٮ۪لٕتھ رِلیٹِڈ اَپڈیٹ تِمو ووٚن کہِ تِم چھِ کینٛژو دۄہو پٮ۪ٹھ واریاہ بٮ۪مار اَمہِ وَرٲے کوٚرُکھ لُکَن سَجَسٹ کہِ تِم مہ نیرن گَرِ زیادٕ نٮ۪بَر تِکیٛازِ کووِڈ چھُ وۄنۍ اگر مجبوٗری منٛز چھُ نیرُن تہِ پٮ۪وان تیٚلہِ کَرن پرٛاپَر اٮ۪س او پی فالو اَمہِ وَرٲے تھاین مازٕک کَنٹِنیوٗ دِتھ تۄہہِ تُہۍ وٕچھِو پانَے تِمو کیٛاہ ووٚن پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ اَسَلامُ علیکُم وَرحمتہ اللہِ وَبَرکاتہ مےٚ چھُ اُمید سٲری آسان ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ آسان سٲری پَگاہ صُبحٲے 10 بجے ویٖڈیو اَکھ پَگاہ صُبحٲے 10 بجے بَٹوار چھےٚ پَگاہ صُبحٲے اَکھ ویٖڈیو زَبردَس مےٚ ماہِ رمضانہٕ خٲطرٕ بَنومُت ویٖڈیو اَکھ سُہ چھُ زَبردَس ویٖڈیو مطلب تَتھ لوٚگ مےٚ ٹایم تہِ بَناونَس سوٗزِو ضٔروٗری پَگاہ صُبحٲے 10 بجے یُس سُہ پَتہٕ ؤنۍزیو مےٚ کیُتھ اوس مگر سٲری ییٖزیو وٕچھنہٕ پَگاہ صُبحٲے 10 بجے بیٚیہِ چھےٚ بیٛاکھ اَکھ بُرٕ کَتھ کہِ بہٕ چھُس واریاہ زیادٕ بٮ۪مار میٛانہِ خٲطرٕ کٔرۍزیو دُعا اگر روزو بہٕ دُعاہَن منٛز یاد نٮ۪مازَن منٛز کٔرۍزیو دُعا بیٚیہِ چھِ آز پٮ۪نڈَمِک چَلان زَبردَس تہٕ نٮ۪بَر مہٕ نیٖرِو فضوٗل کِہیٖنۍ تِکیٛازِ حالت چھےٚ بَڑٕ خطرناک تۄہہِ تُہۍ کٔرِو سٲری یِمَن خٲطرٕ دُعا تہٕ وی ہوپ کہِ تُہۍ کٔرِو واریاہ جلدی رِکَوَر تہٕ چلو وۄنۍ کَرو أسۍ نٮ۪کٕسٹ نِوٕز مُتعلِق کَتھ نٮ۪کٕسٹ ٲسۍ کَتھ کُلگام راوُنٛڈٲرسَس مُتعلِق تۄہہِ کُلگام راوُنٛڈٲرٕس یِمَن یوٗٹیوٗبَس پٮ۪ٹھ اَراوُنٛڈ 80K سَبسکرٛایبَر ٲسۍ تِمو چھِ ریٖسٮ۪نٛٹلی پنٛنہِ چَنلہِ ہُنٛد ناو کوٚرمُت چینٛج یِمو دیُت اَتھ رِلیٹِڈ اَپڈیٹ یِمو لیوٗکھ کہِ ہٮ۪لو گایز وی کَنوٲٹِڈ کُلگام راوُنٛڈٲرٕس سوسایٹی چَنَل ٹُو ڈاینامایٹ گیمِنٛگ نَو وی وِل اَپلوڈ اونلی گیمِنٛگ رِلیٹِڈ ویٖڈیو اِن دِس چَنَل ہِیَر اِز دَ لِنٛک آف فٔسٹ ویٖڈیو تۄہہِ کُلگام راوُنٛڈٲرٕس پٮ۪ٹھ ٲسۍ آز تام یِوان خٲلی ڈرٛاماز تہٕ کومیڈی سِکیٚٹٕس وۄنۍ یِن نہٕ تِم کینٛہہ وۄنۍ یَتھ پٮ۪ٹھ خٲلی گیمِنٛگ ویٖڈیوز تہٕ یہِ ٲس کُلگام راوُنٛڈٲرسَس مُتعلِق نِوٕز چلو کَرو وۄنۍ نٮ۪کٕسٹ نِوٕز مُتعلِق کَتھ نٮ۪کٕسٹ ٲس کَتھ کَشمیٖری کَلکھرابَس مُتعلِق تۄہہِ مےٚ ووٚن تۄہہِ ریٖسٮ۪نٛٹ ویٖڈیوَن منٛز کہِ کَشمیٖری کَلکھرابَس چھِ گَرِ تھوڑا پرٛابلِم چَلان مطلب یِم یِہِنٛدۍ لیٖڈ اٮ۪کٹَرَس پٮ۪ٹھ پَرویز چھِ شوکَت چھِ یِمَن چھِ فیملی مٮ۪مبَر بٮ۪مار یِم مطلب واریاہ سیٖریَس بٮ۪مار چھِ تہٕ یِتھ پٲٹھۍ پَرویزَس ٲس پیچِنۍ بٮ۪مار سۄ ٲس کوماہَس منٛز اَمہِ وَرٲے یُس شوکَت چھُ تٔمِس اوس نیٚچوٗ سُہ اوس ایمزٕ تٔمِس ٲس ہاٹٕچ سٔرجٔری اَمہِ کہِ وجہ سۭتۍ اوس یِمو ووٚنمُت کہِ ویٖڈیو گژھن ڈِلے مگر کَشمیٖری کَلکھرابٕکۍ یاورَن دیُت اَتھ رِلیٹِڈ اَپڈیٹ تِمو کوٚر اِنَسٹاگرٛامَس پٮ۪ٹھ پوسٹ اَکھ یَتھ منٛز تِمو لیوٗکھ کہِ یُس نوٚو ویٖڈیو چھُ تٔمِچ کٲم چھِ گٔمٕژ سٹاٹ یُس واریاہ جلدی یی اَمہِ وَرٲے اوس نہٕ یِمو دیُتمُت کٕہٕنۍ تہِ اَپڈیٹ یِہٕنٛز ہٮ۪لتھٕ رِلیٹِڈ تۄہہِ ییٚلہِ یہِ ویٖڈیو یی اگر اَتھ منٛز یِمو دۄیو منٛز شوکَت یا پَرویز اوس تِم تَل تَر اَسہِ فِکرِ کہِ کیٛاہ حالات چھِ اَمہِ وَرٲے وی ہوپ کہِ یِم دِیَن کانٛہہ اَپڈیٹ اَتھ رِلیٹِڈ تہٕ چلو وۄنۍ کَرو أسۍ نٮ۪کٕسٹ نِوٕز مُتعلِق کَتھ نٮ۪کٕسٹ ٲس کَتھ جامع مسجِد سرینگرٕکۍ موزِنَس مُتعلِق تیار یِم چھِ آز فوت سَپدٲمٕتۍ تہٕ سارنٕے سۭتۍ چھِ رِکویسٹ کہِ تِم کَرن یِہٕنٛدِ خٲطرٕ دُعایہِ مغفرت تہٕ آز چھُ پاک مہیٖنہٕ اَمہِ سۭتۍ مِلہِ تۄہہِ تہِ کینٛہہ ثواب تہٕ اَسہِ تہِ مِلن تھوڑا ثواب نٮ۪کٕسٹ ٲس کَتھ مُرتضیٰ تہٕ ایمنَرَس مُتعلِق تۄہہِ یِمو ریٖسٮ۪نٛٹلی پَنٕنِس اِنسٹاگرٛامَس پٮ۪ٹھ فوٹو اَکھ اَپلوڈ کوٚرمُت یُس اَکہِ ہوڈی ہُنٛد فوٹو اوس یَتھ لیٖکھِتھ اوس دَ ایمِنَر تہٕ تَلہٕ کَنۍ اوسُکھ لیوٗکھمُت وَٹٕس یار ویری لایکلی چھِ کہِ یِہٕنٛز مٔرچَنڈایز پٮ۪ٹھ چھِ کٲم چَلان تہٕ یار اگر یہِ پاسِبٕل گوٚو مطلب یِہٕنٛز مٔرچَنڈایز آیہِ تیٚلہِ بَنن یِم کَشمیٖری گۄڈنِکۍ یوٗٹیوٗبَر یِمَن پَنٕنۍ مٔرچَنڈایز آسہِ تُہُنٛد کیٛاہ چھُ وَنُن اَتھ پٮ۪ٹھ کَمٹَن منٛز لیٖکھزیو ضروٗر تہٕ چلو وۄنۍ کَرو أسۍ نٮ۪کٕسٹ نِوٕز مُتعلِق کَتھ نٮ۪کٕسٹ ٲس کَتھ نِپوٗرا راوُنٛڈٲرٕس ناو چھِ أکِس چَنلہِ مُتعلِق تہٕ یار یِمَن چھِ اَراوُنٛڈ 20K سَبسکرٛایبَر یوٗٹیوٗبَس پٮ۪ٹھ مگر راتھ پٮ۪ٹھ ووت یِہٕنٛدِ چَنلہِ پٮ۪ٹھ اَکھ سٹرٛینٛج ایٚکٹِوِٹی اَتھ پٮ۪ٹھ لٲگِنۍ چاینیٖز لایِو سِٹرٛیٖم گژھٕنۍ تو مےٚ باسیٚو گۄڈنٮ۪تھ یہِ شاید بِٹ کویِن سِٹرٛیٖم یِمَن چھِ چَنَل گٔمٕژ ہیک تۄہہِ مگر یوٗٹیوٗبَن کٔر نہٕ وۄنۍ یہِ چَنَل ڈِلیٖٹ کینٛہہ تو تَمیُک مطلب گوٚو یہِ کہِ یہِ چھِنہٕ بِٹ کویِن سِٹرٛیٖم کینٛہہ اینٛڈ یہِ سِٹرٛیٖم چھِ راتھ پٮ۪ٹھ کَنٹِنیوٗ مطلب یِم چھِ 30 مِنَٹ کَران سِٹرٛیٖم پَتہٕ 5 مِنَٹ رُکَن پَتہٕ نَیہِ کَران سِٹرٛیٖم پَتہٕ یِتھَے کٲٹھۍ کَنٹِنیوٗ ووت یہِ راتھ پٮ۪ٹھ تہٕ یار یہِ چھِ کَنفٲرٕم کہِ چَنَل چھِ ہیک گٔمٕژ مگر پٔرپَز کیٛاہ چھِ اَمیُک بِٹ کویِن سِٹرٛیٖم یا بیٚیہِ کینٛہہ سُہ چھُنہٕ وٕنہِ سَمجھ آمُت کینٛہہ اَمہِ وَرٲے چھُنہٕ نِپوٗرا راوُنٛڈٲرٕس طرفہٕ کینٛہہ اَپڈیٹ تہِ آمُت کِہیٖنۍ اَتھ پٮ۪ٹھ تۄہہِ اگر کینٛہہ اَپڈیٹ چھِ یِوان بہٕ وَنہٕ تۄہہِ سُہ نٮ۪کٕسٹ ٲس کَتھ مُسیب بَٹھَس مُتعلِق تۄہہِ یِمو کوٚر ریٖسٮ۪نٛٹلی پنٛنہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ 100K سَبسکرٛایبَر کَمپٕلیٖٹ تۄہہِ یار مٔنی مٔنی کَنگرٛیچُلیشَنٕز اَتھ أچیٖومٮ۪نٛٹ خٲطرٕ اَمہِ وَرٲے چھُ آز اِدریٖس میٖرُن بٔرٕتھ ڈے تۄہہِ یار اگر نہٕ وٕنہِ تۄہہِ وِش چھُو کوٚرمُت تِمَن تُہۍ گٔژھِو تُہۍ کٔرِو تِمَن وِش اَمہِ وَرٲے چھُو سانہِ طرفہٕ تہِ ہیپی بٔرٕتھ ڈے تہٕ بَس یُس آزُک ویٖڈیو ہوپفُلی تۄہہِ پَسنٛد آمُت اگر نہٕ پَسنٛد آو لایِک شِیَر سَبسکرٛایب کٔرِو ضروٗری سَمکھو نٮ۪کٕسٹ ویٖڈیوَس منٛز توٚتام اللہ حافِظ